السلام علیکم۔ تہٕ أسۍ چھِ آز پَران آفژن ہُنٛد مُقابلہٕ مضموٗن۔ شیٚیِمہِ جمٲژ ہٕنٛدٮ۪ن شُرٮ۪ن خٲطرٕ کٲشُر مضموٗن۔ ٹھیٖک چھا بَچو، یِتھ پٲٹھۍ اَسہِ وُچھ کہِ آفژ گٔے مُصیٖبت۔ آفژ چھِ رنٛگہٕ رنٛگہٕ آسان۔ سُہ قُدرتی آفژ ٲسۍتن یا سُہ اِنسان پانہٕ پٲدٕ کران چھِ۔ قُدرتی آفژن منٛز چھِ پتہ اَسہِ، بُنِل چھِ، طوٗفان چھِ، سٔہلاب چھِ یا شیٖن چھِ، کُنہِ ساتہٕ شیٖنہٕ طوٗفان چھِ یِوان۔ تِم چھِ یِوان قُدرتی آفژو منٛز۔ تہٕ آز پَرو أسۍ بیٚیہِ ہنا برٛونٛہہ کُن۔ تھٲیِو دھیان پنٛنٮ۪ن کِتابَن کُن۔ قُدرتی آفژو منٛز چھُ بُنیُل تہِ اکھ۔ بُنیُل چھِ یِوان روزان۔ بُنلو سۭتۍ چھِ زٔمیٖنَس اَلہٕ اَلہٕ گژھان۔ مکان چھِ ؤسۍ پٮ۪وان۔ لُکھ تہٕ چاروٲے چھِ مَران۔ کٔشیٖرِ منٛز تہِ چھِ بُنِلۍ آمٕتۍ تہٕ آز تہِ چھِ یِوان۔ کم طاقتہٕ وٲلۍ بُنِلۍ چھِ واتناوان کمٕے نۄقصان۔ سٮ۪ٹھاہ کم طاقتہٕ واجنیو بُنلو سۭتۍ چھِنہٕ کینٛہہ نۄقصان واتان، اما پوٚز بارٕ طاقتہٕ وٲلۍ بُنِلۍ چھِ تبٲہی کران۔ 1885 عیٖسوی کِس سونٛتہٕ کالس منٛز اوس شُمٲلی کٔشیٖرِ منٛز خطرناک بُنیُل آمُت۔ لُکھ چھِ اَتھ وُنہِ تہِ ؤتٕر بُنیُل ؤنِتھ یاد کران۔ ؤتٕر گوٚو شُمٲلی علاقہٕ۔ مورخ حسن شاہ کھۄیہٲمۍ چھُ لیوٗکھمُت، اَمہِ بُنلہِ سۭتۍ گٔیہِ 38,000 زُو زٲژ فنا، یِمن منٛز 1,500 اِنسان تہِ ٲسۍ۔ یِتھے پٲٹھۍ آو 8 اکتوبر 2005 عیٖسویَس منٛز أتھی علاقس منٛز زبردست بُنیُل۔ اَمہِ بُنیُلُک مرکز اوس مظفر آباد۔ اَمہِ سۭتۍ گٔیہِ اوٗڑی، کرناہ، ورمُل تہٕ باقی جاین ساسہٕ بٔدۍ مکان فنا۔ ہتہٕ بٔدۍ لوٗکھ موٗدۍ۔ پاکستانس منٛز گٔیہِ الہٕ پلہٕ دوٗن لچھ لوٗکھ مارٕ۔ اِنسان ہیٚکہِ نہٕ قۄدرٔتی آفات رُکٲوِتھ۔ سُہ ہیٚکہِ آفژن ہُنٛد اثر کم کرنہٕ خٲطرٕ کوٗشش کٔرِتھ۔ آفت یِنہٕ پتہٕ یُس حالت پٲدٕ سپدان چھِ، تتھ سۭتۍ ہیٚکہِ مُقابلہٕ کٔرِتھ۔ آفت یِنہٕ پتہٕ چھِ کانٛہہ ژیر لاگنہٕ ورٲے بچاوٕچ کاروٲیی کرٕنۍ ضروٗری۔ آفژ منٛز ہٮ۪نہٕ آمتیو لوٗکو منٛز زِندٕ روٗدۍ مٕتۍ نفر محفوٗظ جاین واتناوٕنۍ چھِ گۄڈٕنِچ کٲم۔ اَمہِ پتہٕ گژھِ راحت واتناونٕچ کٲم کرنہٕ یِنۍ۔ بچو، تُہۍ وٕچھِو کہِ آز تہِ چھِ آسان، منٛزٕ منٛزٕ چھِ بُنِل یِوان، ییٚلہِ سُہ اَلہٕ اَلہٕ چھِ، زٔمیٖن چھِ ہِلان، أنٛدرٕ کَنہِ چھِ بِہِتھ آسان، اچانک چھِ گژھان، زَن آسان نَژان سورُے۔ تَتھ چھِ وَنان بُنیُل۔ تۄہہِ آسیو لگ بگ سارنِیَن پَتہ کہِ بُنِل چھِ خطرناک تہِ آسان۔ کینٛہہ بُنِل چھِ آسان کَم زورٕ وٲلۍ، ییٚمہِ سۭتۍ نہٕ نۄقصان چھِ واتان کینٛہہ۔ مگر کینٛہہ بُنِل چھِ واریاہ زوردار آسان، یِمو سۭتۍ کٲفی نۄقصان چھُ گژھان۔ مکان چھِ ؤسۍ پٮ۪وان، لوٗکھ چھِ تِمَن تَل گژھان، زٔمیٖنَس چھِ پھاڈٕ گژھان، چاروٲے چھِ مَران، کُلۍ چھِ پٮ۪وان۔ یِتھَے پٲٹھۍ چھِ آمٕتۍ کٔشیٖرِ منٛز واریاہ بِنِل۔ یِتھ پٲٹھۍ تۄہہِ وٕچھمُت چھُو، وۄلُر پوٚر اَسہِ، وۄلرَس منٛز تہِ، وۄلُر تہِ چھُ اَکہِ بِنلہِ سۭتی بَنیومُت۔ پوٚر نہ اَسہِ وۄلُر سبق، تَتھ منٛز تہِ چھُ آمُت وَننہٕ کہِ وۄلرٕ جایہِ اوس اَکھ شہر، مگر تَتہِ چھُ بِنیُل آمُت، تَمہِ پَتہٕ بَنیو تَتہِ وۄلُر۔ یِتھَے پٲٹھۍ چھِ دَپان، 1885 عیٖسویَس منٛز تہِ چھُ آمُت سونٛت ہیوٗ اوس، یِہوٚے مارٕچ اپریلا ہیوٗ آسہِ ہے آمُت کٔشیٖرِ منٛز اَکھ خطرناک بِنیُل، یُس چھُ آمُت یِہوٚے شُمٲلی بارہمولہ، کُپوارہ، بانڈی پورہ، یِمنٕے علاقَن، اَتھ چھِ وَنان شُمٲلی علاقہٕ کٔشیٖرِ ہٕنٛدۍ۔ تہٕ شُمالَس چھِ وَنان ؤتٕر کٲشِر پٲٹھۍ۔ تہٕ اَتھ دَپان لوٗکھ چھِ، یہِ چھُ یوٗت خطر، اَتھ چھِ ٲسمٕتۍ پَتہٕ ؤتٕر بِنیُل۔ یِتھ پٲٹھۍ وٕنکیٚنَس چھِ وَنان ؤتٕر بِنیُل ہا گوٚو۔ یہِ چھُ ؤتٕر چھِ اَصلی شُمال سایڈَس وَنان۔ تَمہِ دۄہ چھُ اوسمُت شُمال سایڈَسٕے یہِ آمُت، تَوَے چھِ ٲسمٕتۍ وَنان ؤترٕ بُنیُل۔ دَپان اَتھ یہِ اوس یوٗت خطرناک کہِ 38,000 زُو زٲژ گٔے فنا، یَتھ منٛز 1500 اِنسان تہِ ٲسۍ، باقی ٲسۍ جانوَر تہِ۔ مکان پیٚیہِ ؤسۍ ؤسۍ۔ یُس حسن شاہ کھیہم توٲریٖخ دان چھِ، سُہ تہِ چھُ اَسہِ پوٚرمُت یَتھ منٛز۔ دَپان تٔمۍ چھُ لیوٗکھمُت پنٛنِس توٲریٖخَس منٛز کہِ اَمہِ سۭتۍ کۭتیٛاہ یِم نۄقصان گٔے۔ اَمہِ پَتہٕ یُس اَسہِ یاد چھُ پانہٕ تہِ کہِ 8 اکتوٗبر آو اَکھ بیٛاکھ بُنیُل، زوردار بُنیُل۔ صُبحٲے آیا 9 بجے 20 مِنَٹ اوس تَمہِ ساتہٕ، 2005 منٛز آو یُتھ خطرناک بُنیُل۔ یہِ تہِ آو أتھی سایڈَس، ورمُلہِ کِنۍ، یَپٲرۍ اوٗڑی کِنۍ۔ اوٗڑی گوٚو تَمہِ دۄہ سورُے، اوٗڑی گوٚو ؤسِتھ۔ اوٗڑی منٛز روٗد نہٕ اَکھ جاے تہِ نہٕ تَمہِ دۄہ۔ یِم پہاڑَس منٛز تَتہِ پہٲڑی چھِ، پہٲڑی علاقہٕ، تَپٲرۍ ٲسۍ یِم پہاڑَن پٮ۪ٹھ روزان، تِم گٔے سٲری زٔمیٖن بوس، تِم مکان۔ دَپان اَمیُک مرکز چھُ اوسمُت تَمہِ دۄہ پاکِستان، مُظفر آباد، کٔشیٖرِ ہُنٛد یُس پاکِستانُک کٔشیٖر چھِ، تَتھ چھُ مُظفر آبادَس منٛز چھُ اوسمُت اَمیُک مرکز، ییٚتہِ پٮ۪ٹھ یہِ بُنیُل آمُت چھُ۔ تَتھ مُظفر آبادَس منٛز موٗدۍ تَمہِ دۄہ لگ بگ لَچھِ لوٗکھ، 2 لَچھِ لوٗکھ۔ تہٕ تَمہِ سۭتۍ گوٚو واریاہ نۄقصان۔ تَمہِ سۭتۍ گوٚو اوٗڑی تہِ، کرنا سایڈَس تہِ، ورمُلِس تہِ مکان پیٚیہِ، ہَتہٕ ساسہٕ بٔدۍ مکان آیہِ ؤسۍ ؤسۍ تہٕ لوٗکھ تہِ گٔے اَتھ تَل۔ مگر اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ یہِ چھُ قۄدرت طرفہٕ، اَتھ ہیٚکہِ نہٕ اِنسان رُکٲیِتھ کینٛہہ۔ وۄنۍ زَن اَمِکۍ نۄقصان کَم کَرنہٕ خٲطرٕ ہیٚکہِ اِنسان واریاہ تدابیٖر کٔرِتھ۔ اگر مکان بَناونہِ، سُہ گژھِ تِتھ پٲٹھۍ بَناونہٕ یُن کہِ سُہ گژھن یِم بُنِلۍ ییٚتہِ ژینٕنۍ۔ تہٕ تِتھۍ جایہِ گژھن بَناونہِ یِنۍ، یَتھ نہٕ بُنِلو سۭتۍ نۄقصان ہیٚکہِ وٲتِتھ کینٛہہ۔ یا نۄقصان ہیٚکہِ تیٚلہِ تہِ رُکٲیِتھ، اگر بُنیُل آو، ایمرجنسی ٹیٖم گژھِ ہمیشہِ تیار آسٕنۍ۔ یِم تہِ زخمی آسَن، یِم آسَن، نۄقصان آسہِ، تِم گژھن تَمے ساتہٕ فوری طور تِمَن مدد واتناوٕنۍ تہٕ تَمہِ سۭتۍ ہٮ۪کَن پَتہٕ زِندٕ زُو بَچاونہٕ یِتھ۔ چلو، آز وٕچھ یوٗتُے، پَگاہ وٕچھو بیٚیہِ ہنا۔ توٚتام السلام علیکم۔